دوستو السلام علیکم امید چھِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ تہٕ أزکِس لیکچَرَس منٛز کَرو أسۍ ڈِسکَس یہِ زِ یَتھ پَلیٹفارمَس پٮ۪ٹھ ییٚمیُک ناو چھُ علم چھُ گاش کوٚر مےٚ آز بیٛاکھ اَکھ کَلاس اِنٹرٛڈیوٗس دیٹ اِز کَلاس اَلیوَنتھ میتھمیٹِکٕس یَتھ منٛز پَرو أسۍ کَلاس اَلیوَنتھ میتھمیٹِکٕس یُس تہِ میتھمیٹِکٕس کَلاس اَلیوَنتھَس منٛز چھُ اَسہِ سُہ کَرو أسۍ کَمپٕلیٖٹ کَرنٕچ کوٗشِش یَتھ پَلیٹفارمَس پٮ۪ٹھ ییٚمیُک ناو چھُ علم چھُ گاش لہذا یِمو بَچو اوپٹ کوٚرمُت چھُ میتھمیٹِکٕس یا یِمو پنٛنِس سٹرٛیٖمَس منٛز میتھمیٹِکٕس ایز اےٚ سَبجَکٹ چھُ روٚٹمُت اوپٹ چھُ کوٚرمُت سَبجَکٹ میتھمیٹِکٕس ٹھیٖک چھا تِمَن بَچَس چھِ میٛٲنۍ گُزٲرِش زِ تِم روزَن کَنٮ۪کٹ یَتھ پَلیٹفارم سۭتۍ یَتھ چَنلہِ سۭتۍ ییٚمیُک ناو چھُ علم چھُ گاش تہٕ اَمہِ مٔزیٖد چھُ اَسہِ بیٛاکھ اَکھ فیس بُک پیج سُہ تہِ چھُ ناوَس اَسہِ علم چھُ گاش تہٕ تَتھ سۭتۍ تہِ روزَن یِم کَنٮ۪کٹ باے فالویِنٛگ دَ پیج تہٕ تاکہِ یِنہٕ وٲلِس وقتَس منٛز چھُس بہٕ وِزِ وِزِ کینٛہہ ٹاپِکٕس کھالان کینٛہہ نالیج کھالان میتھمیٹِکٕس یُس واریاہ فرٛوٗٹفُل ثٲبِت گژھِ تُہٕنٛدِ خٲطرٕ ٹھیٖک چھا تہٕ لہٰذا چھُ بیٚیہِ اَکہِ لَٹہِ بہٕ گُزٲرِش کَران کہِ تُہۍ روٗزِو کَنٮ۪کٹ یَتھ پَلیٹفارمہٕ سۭتۍ اِنشاء اللہ یی تۄہہِ واریاہ فٲیدٕ یِنہٕ وٲلِس وقتَس منٛز ییٚمہِ پَلیٹفارمہٕ سۭتۍ میتھمیٹِکٕس نالیج کہِ حوالہٕ ٹھیٖک چھا گُڈ یوٚتانۍ تعلُق چھُ سٮ۪لبَسُک ٹھیٖک چھا سٮ۪لبَس کَرٕ بہٕ یَتھ منٛز ڈِسکَس یَتھ منٛز چھُ اَسہِ سٮ۪لبَس آلموسٹ اَسہِ اَتھ 15 یوٗنِٹٕس پَرٕنۍ ٹھیٖک چھا تہٕ میٛٲنۍ روزِ یِہوٚے کوٗشِش اِنشاء اللہ کہِ مُقرر وقتَس منٛز کَرٕ بہٕ یہِ سٮ۪لبَس کَمپٕلیٖٹ کَرنٕچ کوٗشِش ٹھیٖک چھا تہٕ یَتھ منٛز یُس اَسہِ گۄڈنیُک ٹاپِک چھُ دیٹ اِز سٮ۪ٹٕس یَتھ أسۍ وَنان سٮ۪ٹ تھیری بَڑٕ آسان ٹاپِک چھِ یِم سٲری یِم تہِ یِم ٹاپِک چھِ بَڑٕ آسان ٹاپِک چھِ تۄہہِ اِنشاء اللہ واریاہ مَزٕ تُہۍ وٕچھِو یِنہٕ وٲلِس وقتَس منٛز یی تۄہہِ واریاہ مَزٕ یہِ میتھمیٹِکٕس پَرنَس منٛز تۄہہِ گژھِ نہٕ باسنُے فوبیا میتھمیٹِکٕس منٛز یُس تُہۍ ٹٮ۪نتھَس تانۍ چھُو پَران پَتہٕ چھُو تُہۍ ٹٮ۪نتھٕ پَتہٕ چھُنہٕ اکثر بَچہِ میتھمیٹِکٕس تھوڑا کَم پَہَن رَٹان تہٕ تۄہہِ گژھِ اِنشاء اللہ سُہ فوبیا دوٗر گژھُن تہٕ یہِ روزِ میٛٲنۍ کوٗشِش تہٕ یَتھ منٛز یُس اَسہِ گۄڈنیُک ٹاپِک چھُ دیٹ اِز سٮ۪ٹ تھیری ٹھیٖک چھا سٮ۪ٹٕس سِمپٕلی أسۍ وَنو أسۍ سٮ۪ٹٕس دوٚیِم یوٗنِٹ چھُ اَسہِ اَتھ منٛز رِلیشَنٕز اینٛڈ فَنٛکشَنٕز بَڑٕ آسان ٹاپِک ٹھیٖک چھا ترٛیٚیِم یوٗنِٹ چھُ یَتھ منٛز ٹرٛایگانومیٹرِک فَنٛکشَنٕز ترٛیٚیِم یوٗنِٹ اَمہِ پَتہٕ پَکو أسۍ مٔزیٖد بیٛاکھ دیٹ اِز کَمپٕلٮ۪کٕس نَمبٲرٕس اینٛڈ کاڈرِٹِک اِکویشَن اٮ۪کچُؤلی چھِ یِم زٕ سٮ۪پریٹ ٹاپِکٕس اَکھ چھِ اَسہِ کَمپٕلٮ۪کٕس نَمبَر چھِ اَسہِ الگ اَکھ یوٗنِٹ اَکھ تہٕ کاڈرِٹِک اِکویشَن چھِ بِذاتہِ خود اَکھ الگ ٹاپِک اَکھ ٹھیٖک چھا تہٕ یِتھَے کَنۍ چھُ پٲنٛژِم یوٗنِٹ یَتھ منٛز دیٹ اِز لینِیَر اِن اِکویلِٹیٖز ٹھیٖک چھا تہٕ پَتہٕ چھِ شیٚیِم یوٗنِٹ اَسہِ دیٹ اِز پٔرمُٹیشَنٕز اینٛڈ کَمبِنیشَنٕز ٹھیٖک چھا تہٕ اَمہِ پَتہٕ چھِ اَسہِ سٔتِم یوٗنِٹ دیٹ اِز باینامِیَل تھیرَم کَتھ چھِ أسۍ وَنان یہِ تہِ وٕچھو أسۍ یِنہٕ وٲلِس وقتَس منٛز تہٕ اَمہِ پَتہٕ چھِ اَسہِ ٲٹھِم یوٗنِٹ یَتھ منٛز پَرُن یَتھ کَلاس اَلیوَنتھٕ کِس سٮ۪لبَس منٛز دیٹ اِز سیوٗکٮ۪نسٕز اینٛڈ سیٖریٖز ٹھیٖک چھا تہٕ اَمہِ پَتہٕ چھِ نٔیِم یوٗنِٹ چھِ اَسہِ سٹرٛیٹ لاینٕز یِتھَے کَنۍ چھِ اَسہِ بیٛاکھ پَرُن کَلاس یۄس دٔیِم یوٗنِٹ دیٹ اِز کونِک سٮ۪کشَن اَتھ کونِک سٮ۪کشَنَس تہِ چھِ کینٛہہ سَب ٹاپِکٕس سُہ تہِ وٕچھو أسۍ اِنشاء اللہ پنٛنِس وقتَس پٮ۪ٹھ یِتھَے کَنۍ چھِ اَسہِ کٔہِم یوٗنِٹ دیٹ اِز اِنٹرٛوڈَکشَن ٹُو تھرٛی ڈایمٮ۪نشَنَل جیومیٹِرٛی یُس تھرٛی ڈایمٮ۪نشَنَل جیومیٹِرٛی چھِ ٹھیٖک چھا تہٕ تَمِچ اِنٹرٛوڈَکشَن کَرو أسۍ کَلاس اَلیوَنتھَس منٛز ٹھیٖک چھا تہٕ اَمہِ پَتہٕ چھِ اَسہِ بیٛاکھ بٔہِم یوٗنِٹ دیٹ اِز لِمِٹٕس اینٛڈ ڈِرٛایویٹِوٕز تہٕ پَتہٕ چھِ اَسہِ ترٛووُہِم یوٗنِٹ دیٹ اِز سٕٹیٹِسٹِکٕس ٹھیٖک چھا سٕٹیٹِسٹِکٕس تہٕ لاسٹ یوٗنِٹ چھِ اَسہِ اَتھ منٛز پَرُن پرٛوبیبلِٹی ٹھیٖک چھا تہٕ یہِ چھُ اَسہِ سٮ۪لبَس اَتھ سٮ۪لبَسَس منٛز وٕچھِو تُہۍ ٹٮ۪نتھَس منٛز آسیو کینٛہہ ٹاپِکٕس تُہۍ وٕچھمُت یَتھ منٛز رِلیٹِڈ چھُ ٹاپِکٕس یَتھ منٛز چھُ یہِ کاڈرِٹِک اِکویشَن چھُو تُہۍ پَران ٹھیٖک چھا یِتھَے کَنۍ وٕچھِو تُہۍ پرٛوبیبلٹی سٕٹیٹِسٹِکٕس وٕچھِو تُہۍ ٹھیٖک چھا یِم چیٖز وٕچھِو تُہۍ یَتھ منٛز بیٚیہِ البتہ یَتھ منٛز وٕچھِو تُہۍ یِم چھُو تۄہہِ ٹٮ۪نتھٕ کَلاسَس منٛز تہِ پٔرۍمٕتۍ تہٕ اِنشاء اللہ یِنہٕ وٲلِس وقتَس منٛز وٕچھِو تُہۍ یَتھ منٛز تھوڑا بہت چھِ اٮ۪ڈوانسٕڈ لٮ۪وَل یِم تُہۍ ٹاپِک پٔرۍمٕتۍ چھُو تِم چھِ تَمہِ نِش یہِ تھوڑا بہت اٮ۪ڈوانسٕڈ لٮ۪وَل مگر واریاہ آسان ٹاپِک ٹھیٖک چھا تۄہہِ یہِ اِنشاء اللہ واریاہ مَزٕ بہٕ چھُس تۄہہِ دِوان وِتھ گارَنٹی چھُس بہٕ دِوان اِنشاء اللہ تۄہہِ گژھِ واریاہ مَزٕ یُن میتھمیٹِکٕس پَرنَس ٹھیٖک چھا تہٕ یہِ اوس ییٚمہِ کَلاس اَلیوَنتھٕ کہِ حوالہٕ اوس یہِ سٮ۪لبَس یُس مےٚ تۄہہِ بیٚیہِ برونٛہہ کَنہِ ترٛوو تہٕ اِنشاء اللہ تہٕ یُس نٮ۪کٕسٹ ویٖڈیو آسہِ نٮ۪کٕسٹ ویٖڈیوَس منٛز کَرو أسۍ کوٗشِش گۄڈنِچ یوٗنِٹ یُس اَسہِ گۄڈنیُک یوٗنِٹ دیٹ اِز سٮ۪ٹٕس یا سِمپٕلی ؤنۍ تو أسۍ سٮ۪ٹ تھیری تہٕ نٮ۪کٕسٹ ویٖڈیوَس منٛز کَرو أسۍ شُروعات گۄڈنِکۍ یوٗنِٹٕچ یَتھ أسۍ وَنان چھِ سٮ۪ٹٕس یا سٮ۪ٹ تھیری ٹھیٖک چھا اَتھ رِلیٹِڈ کیٛاہ اِنفارمیشَن چھِ اَتھ رِلیٹِڈ کۭژاہ اٮ۪گزَرسایزٕز چھِ ٹھیٖک چھا یِم چیٖز کَرو أسۍ سٲری ڈِسکَس نٮ۪کٕسٹ ویٖڈیوَس منٛز تُلو أسۍ اِنشاء اللہ سٮ۪ٹ
تھری یا سیٹس گۄڈنیُک یوٗنِٹ. توٚتانۍ گوٚو خُدا حافِظ.